دٔرزی، دُکان، درخت، ٹھپ ٹھپ ٹھپ، کھن کھن کھن، بارش آئے گر گئے ہم، دال سے دوا، نون سے نمک، سین سے سنوار، ہاتھی، ہاتھی میرا ساتھی۔ تو آز نہٕ آمُت یور کٕہٕنۍ، ییٚتہِ گوٚو چھُٹی آز۔ تو میانہِ خۄدایو، لگیو چٲنِس عظمتس، دِلو گوٚم شاد۔ الف سے آوُس۔ تو روٗدے لوگُن۔ رے سے روٗد۔ دال سے داو۔ یہِ ما خالق کاک؟ ظٲہِر کِنی چھُ سُے۔ خالق کاک یہِ چھُ۔ نہ خالق کاک، لوٚت کر، لوٚت کر، لوٚت کر۔ الف سے السلام علیکم۔ وعلیکم السلام۔ کیف سے قدرہ۔ خالق کاک، بہٕ گژھٕ ہا دُکانس پٮ۪ٹھ۔ مگر یہِ وَن تَم، ژٕ کَتہِ اوسمُت قٲیدہ تہٕ سکوٗل بیگا ہٮ۪تھ؟ آے، کیٛاہ وَنہٕ؟ سکوٗل درٛایوس۔ سکوٗل؟ اَدٕ کیٛاہ؟ کیٛاہ کرنہِ؟ پرنہِ۔ پرنہِ؟ اہن، اَدٕ کیٛاہ؟ ہتا خالق کاک، بٔڑِتھ کوٚت لوٚگُکھ ژٕ سکوٗل؟ ہتا ہو دوٚیِم نوٚش اَنے نہ پڑھا لکھا۔ اچھا۔ تُہنٛدٮ۪ن شُرٮ۪ن سۭتۍ نہ بَنان کَتھ چھِ کَرٕنۍ، نہ چھِ بَنان کینٛہہ کَرٕنۍ۔ وۄنۍ درٛایوس تَوَے بیٚیہِ نَیہِ پَرنہِ۔ اَہن تَتے وۄنۍ شوٹھَس نالَس ژھٕنن تھپھ، سۄ چھِنہ پڑھا لکھا، تُہنٛدٮ۪ن شُرٮ۪ن سۭتۍ چھےٚ بَنان کَتھٕے کَرٕنۍ۔ ادھر آ بیٹا، کہاں جانا بیٹا؟ اچھا۔ Stand up, sit down. اچھا۔ اہن، ادٕ کیٛاہ؟ ہتو یوٗت کتہِ تگہِ وۄنۍ بٔڑِتھ؟ ہتو وۄنۍ کیٛاہ کرٕ؟ وۄنۍ درٛاس توے بیٚیہِ نَیہِ سکوٗل۔ صابا گژھِ ہا گوٚبرو صُبحس سون یُن۔ اچھا۔ شُرۍ کم نخرٕ تہٕ ناز چھِ کران۔ لواسے، جامے، ماچھے، بٹر۔ خبر تہِ بٹر کیٛاہ گوٚو؟ سا کیٛاہ سا وَنان چھِ؟ وۄنۍ ہا چھِ وَنان بٕڈٕ ژٕ چھُکھ ڈوٚلمُت۔ تَوَے ہا بہٕ گژھٕ سکوٗل نَیہِ۔ اچھا۔ اہن، اَدٕ کیٛاہ؟ ہاے، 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 ہاے۔ وۄنۍ ہا بہٕ چھُس گوٚبرٕ اندر اژنس تہِ کھوژان۔ ہاے، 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 ہاے۔ دَپان ژٕ کَرَکھ ماحولے خراب۔ ہاے، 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 کیٛاہ سا رووُے؟ ژےٚ کیٛاہ با گوٚوُے گوٚبرٕ میٛانہِ سۭتۍ ژیرٕے؟ آ، نہ، مےٚ کیٛازِ گوٚو ژیر؟ یے رٕژ کَتھ چھِ۔ بٔڑِتھ وۄنۍ ڈوٚلمُت۔ اندرٕے نہٕ دِوان اژنہٕ۔ فرٛاڈ لد کَتھ چھُکھ کران؟ اچھا، بہٕ نیرے، چھا مےٚ اجازت؟ اچھا، نیر، نیر، دال سے دوا۔